ڈیکھ پرنیے چھِ۔ ڈکھ پامن نکھ تھاو کنیے، ڈیکھ پرنیے چھِ۔ شوٗبوٕنۍ چھِ لوٗبوٕنیے، ڈیکھ پرنیے چھِ۔ یُس کرِ گُنگُل تہٕ سُے کرِ کرٛاو، ووٚن شیخ نوٗر دیٖنن۔ سیٖنہٕ سِپر چھکھ کُنزنیے، ڈیکھ پرنیے چھِ۔ شوٗبوٕنۍ چھِ لوٗبوٕنیے، ڈیکھ پرنیے چھِ۔ ہو استان دٔچھِ گنڈی گنڈی ہے، زایکھ ماجہِ مٲلِس۔ ویسران کوے چھکھ چند چھنیے، ڈیکھ پرنیے چھِ، ڈیکھ پرنیے چھِ، ڈیکھ پرنیے چھِ۔ راجا، مُبارک ہا چھُے۔ مُبارک؟ ژٕ کُس؟ بہٕ چھُس یاور۔ یاور؟ راجو، یہِ یاور کُس چھُ؟ کانٛہہ دوس کِنہٕ کانٛہہ رِشتہٕ دار چھُ؟ سر، یہِ چھُ مےٚ پننُے اکھ سٲتھی۔ مگر ژٕ کر گوٚکھ جیلہٕ منٛز یَلہٕ؟ اَدٕ بہٕ کَتہِ گوس رِہا؟ بہٕ ہا ژوٚلُس جیلہٕ منٛزٕ۔ ییٚکیٛاہ یِم چھِنہ مے پَتہٕ۔ عامر تہِ ہا گوٚو گِرفتار۔ سُہ کر؟ ژٕ گِرفتار گژھنہٕ پَتَے۔ کینٛہہ ما ووٚنتھکھ؟ کانٛہہ راز ما ووٚنتھکھ؟ ہتا پرٛژھوم ہا سٮ۪ٹھاہ۔ بہٕ کیٛاہ وَنہٕ ہَکھ، ییٚلہِ نہٕ مےٚ پَیی ٲس کینٛہہ؟ اگرے مےٚ تِمن ووٚنمُت آسہِ ہا نا کینٛہہ، بہٕ ما بچہٕ ہا؟ ہے، سُہ چھلکھ ہا کوٚر مےٚ تِمو۔ دۄیہِ دۄہہِ آو مےٚ ہوش، دۄیہِ دۄہہِ۔ مےٚ بوٗز تُہنٛز سارے کتھٕ۔ کانٛہہ نوکری کٔرۍ زِ ہا۔ ییٖژاہ خطرناک کٲم کیٛازِ ہیٚژٕتھ مَٹہِ؟ ہا جناب، کۄس حض نوکری؟ سۄ کتہِ حض گٔے نوکری پٲدٕ؟ ہتس جایہِ حض بٔرِم فارم تہٕ ہتس جایہِ حض دِتِم انٹرویو۔ پتہٕ ییٚلہِ نہٕ نوکری کُنی جایہِ بنے، پتہٕ کوٚر مےٚ فٲصلہٕ زِ پننُے کانٛہہ کار کرو۔ ویسے مےٚ زن چھُنہٕ تُہُنٛد تعارُف، تُہۍ کٕم گٔیوٕ؟ مےٚ چھُ ناو اسلم خان۔ مُلازمتس سۭتۍ سۭتۍ چھُس بہٕ بزنس تہِ کران۔ بہرحال، انسان گژھِ کانٛہہ نتہٕ کانٛہہ کٲم کرنہٕ خٲطرٕ پنُن پان بچٲوِتھ پکُن۔ عرض حض چھُم یہِ، راجوٗ کِتھ پٲٹھۍ زٲنِن تُہۍ؟ یِتھ پٲٹھۍ ژٕ زانکھ۔ چلتے چلتے۔ ویسے یِم فضوٗل کتھ گژھن نہٕ کرنہِ۔ ژےٚ ما چھُے پُلیٖسُک کانٛہہ خطرٕ؟ یِم نا ہٮ۪کن نہٕ مےٚ بچٲوِتھ۔ بہٕ نیرے وٕنکٮ۪نس۔ مےٚ کر سمکھکھ؟ فی الحال نا کُنی۔ یپٲرۍ تہِ بنے نہٕ مےٚ تامتھ پکُن کینٛہہ۔ بہٕ نیرے وٕنکٮ۪س۔ مگر تیٚلہِ سمکھی زِ مےٚ تٔتھۍ جایہِ، پرٛٲنِس ٹھِکانس پٮ۪ٹھ۔ چلو ٹھیٖک چھُ، بہٕ کرے کوٗشِش۔ یَوٕ درٛاو۔ کوٚت گوٚو؟ سُہ درٛاو یَپٲرۍ کِنۍ۔ تٔمِس تھاو نظر۔ ٹھیٖک چھُ میڈم، بہٕ دِمہٕ تیٚلہِ نظر۔ اوکے۔ السلام علیکم DSP صٲحبہ۔ وعلیکم السلام۔ تُہۍ کِتھ پٲٹھۍ یَپٲرۍ؟ دوٚپُم چایہِ کپا چٮ۪مو۔ ؤلِو، تُہۍ تہِ چیٚیِو چاے۔ اَز گٔے تۄہہِ سانہِ طرفہٕ پارٹی۔ پارٹی؟ کَمِچ؟ تۄہہِ چھُ مُبارک۔ کیُتھ؟ یِمن سٹارن تہٕ تُہنٛزِ کاریگٔری ہُنٛد۔ مےٚ چھِ واریاہ بے روزگار تہٕ ڈگری یافتہٕ وٕچھمٕتۍ، مگر تۄہہِ ہیوٗ نہٕ کانٛہہ۔ ترٛاو یِم کتھٕ۔ ویسے تُہنٛدِس آفسس چھا وُنہِ تہِ ایڈورٹایز نیران؟ نیران چھِ، مگر تۄہہِ کیٛاہ چھُ ضروٗرت؟ مےٚ پیٚیہِ تن تُہنٛدِ خٲطرٕ کانٛہہ تہِ پوسٹ خٲلی کرُن۔ تُہۍ ؤنِو، تُہُنٛد حُکُم کیٛاہ چھُ؟ حُکُم؟ چٲنۍ یِم اَتھٕ چھِنہٕ مےٚ زانٛہہ تہِ مَشان۔ مگر کیٛازِ؟ چٲنۍ یِم اَتھٕ چھِ میٛانہِ مَستہٕ پیٚٹھۍ پھیٖرمٕتۍ۔ اس لیے چھِ یِم ژےٚ نِش میٛٲنۍ امانت۔ What? ان کو سنبھالے رکھنا، ان کی مجھے ضرورت ہے۔ مےٚ زَن توٚر نہٕ فِکرِ۔ وقت چھُ سورُے وِزِ وِزِ فِکرِ تاران۔ میڈم، یاور درٛاو نہٕ کُنہِ نوٚن۔ وۄنۍ کیٛاہ حُکُم چھُ؟ بِہِو گاڑِ منٛز۔ ٹھیٖک چھُ میڈم۔ ہے دِیِو حرام ہس رایہِ خدا کینٛژھا۔ ہے صاحب جی، ہے صاحب جی، دِیِو نا أمِس آماز کیٛاہ رایہِ خدا۔ ہے ڈیوٹی دِوان دِوان حظ گوٚو نابینا۔ بس۔ بس خدا یٲری کرُن۔ ویل میڈم، یِہوے چھا تُہُنٛد ڈپارٹمنٹ؟ مسٹر اسلم خان، تۄہہِ تہٕ اَسہِ منٛز چھِ یِہوٚے فرق۔ أسۍ چھِ محنتُک رِزق کھٮ۪وان تہٕ تۄہہِ چھُ بِہتھٕے سورُے گرٕ واتان۔ أسۍ چھِ یِم سٹار پننہِ محنت تہٕ کارکردگی سان حٲصِل کران۔ تہٕ تُہۍ، تُہۍ چھِو بیٚیہِ سٕنٛدِ خوٗنہٕ سۭتۍ پنٕنۍ محل رنٛگان۔ نِکلو ڈرائیور۔ سر، بہٕ چھُس کوٗشِش کران، تُہۍ روٗزِو بے فِکر۔ مےٚ چھُ باسان، أکِس دۄن دۄہَن اندر اندر کرن بہٕ یاور بیٚیہِ پانَس سۭتۍ شریٖک۔ اَسہِ بَنَن واریاہ کٲم کرنہٕ خٲطرٕ، مگر مےٚ چھُ عامر ضروٗر جیلہٕ منٛز نٮ۪بر کڑُن۔ تہِ سپدِ تیٚلہِ، ییٚلہِ یاور اَتھس منٛز یی۔ سر، سُہ چھُ سٮ۪ٹھاہ چالاک۔ مےٚ باسان، تۄہہِ تہِ ما پیٚیہِ تس پانہٕ وَنُن۔ تِکیٛازِ مےٚ پٮ۪ٹھ کرِ نہٕ سُہ بھروسہٕ۔ تہِ کٔرِتھ تُہنٛدِس وننس تہٕ میٲنِس وننس منٛز گژھِ واریاہ فرق۔ بے وقوف، تس گژھِ نہٕ یہِ خبر لگٕنۍ زِ اس سارے کھیل کے پیچھے میں ہوں، یعنی اسلم۔ توٚریا فِکرِ؟ سر، أسۍ ہٮ۪کو نا عامرس ضمانت کٔرِتھ؟ گوٚو چون مطلب چھُ زِ أکِس ڈرگ سمگلرس کرو أسۍ ضمانت؟ یُس یِتھِس نفرس ضمانت کران چھُ، سُہ چھُ پانہٕ مُجرم بنان۔ سر، تیٚلہِ کیٛاہ کرو؟ سُہ کِتھ پٲٹھۍ کرناوون رِہا تیٚلہِ؟ یِتھ پٲٹھۍ یاور گوٚو، یاورس تگہِ پانے عامر رِہا کرُن۔ مگر کٲنٛسہِ گژھِ نہٕ مےٚ مُتعلق شک گژھُن۔ أسۍ کرہو بیٛاکھ حربہٕ تہِ استعمال، مگر ڈی ایس پی رِفت، سُہ چھُ مےٚ دۄد وٕچھان۔ خٲر، یہِ وَن تَم، رقم کوٗتاہ گوٚو جمع؟ سر، سُہ چھُ سورُے تُہنٛدِس اکاونٹس منٛز۔ مےٚ کیٛاہ اوس تتھ کرُن؟ سر، مےٚ اوس اکھ عرضہٕ رژھِ ہنا اکھ۔ کیٛاہ؟ وَن جلدی۔ سر، مےٚ گوٚژھ کینٛہہ خرچہٕ۔ خرچ؟ کیٛازِ؟ ژےٚ راتھٕے 10,000 رۄپیہِ نِیَتھ۔ سر، وَتہٕ بَدِ کڑنہٕ خٲطرٕ چھِ وَتَن رۄپیہِ چھٔکراونہِ ضروٗری۔ او، مگر زیادٕ رۄپیہِ گژھن نہٕ فضوٗل خرچاوٕنۍ۔ سر، مےٚ چھُ سورُے حساب لیٖکھِتھ تھوٚومُت۔ او، گوٚو یہِ چھِ کَتھ۔ یِم چھِ کینٛہہ پونٛسہٕ، مگر یاد تھاو، I need Yawar, okay? سر، سۄ گٔے میٲنۍ کٲم۔ اچھا، السلام علیکم۔ وعلیکم السلام۔ یاور۔ پرٛٮ۪تھ کانٛہہ گھریلوٗ کارٕبار کرن وول سماج دُشمن مارنہٕ خٲطرٕ چھُ سرکارن پُلیٖس محکمس اکھ بوٚڑ انعام تھوٚومُت۔ روزنہٕ باپتھ چھُ پُلیٖس افسرس پنُن پان دِوان ڈال۔ روٗد سوال انعام۔ تِکیٛازِ مُجرِم ہیٚکہِ کُنہِ تہِ وِزِ جُرمہٕ کِس دُنیاہَس منٛز قدم ترٛٲوِتھ۔ مےٚ کیٛاہ چھُ کَرُن؟ بس۔ ژےٚ وَن سورُے کینٛہہ صاف صاف۔ چانہِ زِندٕ روزنٕچ مےٚ وَن، مےٚ وَن زِ راجوَس کُس اوس ڈرٛگٕس سپلاے کران۔ چیف پُلیٖسُک خاص نفر زٲنِتھ یَتھ۔ انسپکٹر صٲب، تۄہہِ چھَنہٕ خبر زِ عامر کَتھ چھُ وَنان۔ اَمہِ بغٲر مانہٕ بہٕ سورُے، مگر تِہُنٛد ناو چھُ بوٗزمُت۔ او، گوٚو یہِ چھِ کَتھ۔ آ۔ مگر بہٕ تہِ گژھِ تھاوُن۔ مِثالے، کیٛاہ ووٚن؟ کُس چھُ اصلی مُجرِم؟ میڈم، کینٛہہ ونُن چھُ نکارٕے کران۔ مےٚ چھُ باسان، أسۍ کرون راجوٗ گرفتار۔ یاور علی چھُ زانان تس اصل پٲٹھۍ۔ یاور، عامر چھُ صرف راجوٗ ناو کِس نفرٕ سُنٛد مَتہِ ہٮ۪وان۔ اصلی سرگن کُس چھُ، یہِ چھُنہٕ وَنٲنی۔ راجوٗ کُس چھُ آسان؟ میڈم، أسۍ کیٛازِ ترٛاوو نہٕ یاور بیٚیہِ فیٖلڈس منٛز؟ مُمکِن چھُ راجوٗ ما سمکھٮ۪س۔ ٹھیٖک چھُ سر۔ خاب چھُ ٹھیٖک۔ اگر ژےٚ راجوٗ یہِ وَنی زِ عامر کٔرِہُن رِہا، یا سُہ کَتہِ تہٕ کَتھ جایہِ چھُ بنٛد، اگر نہٕ سُہ وَنَکھ، تیٚلہِ ترٛاوِ نہٕ سُہ کِہیٖنۍ۔ ژےٚ پیٚیی ضروٗر اصلیت وَنٕنۍ۔ اگر نَے وَنہَس، تیٚلہِ ترٛاوِ نہٕ سُہ ژےٚ زِندٕ۔ اَسہِ پیٚیہِ بدلٕے کانٛہہ پلان سونٛچُن۔ راجوٗ چھُ سُے نفر۔ یُس أسۍ تَمہِ دۄہ ریسٹورنٹَس منٛز سَمکھو۔ خبر تۄہہِ چھا پتہ؟ عامر تہِ ہا گوٚو گرفتار۔ سُہ کر؟ ژٕ گرفتار گژھنہٕ پتے۔ کینٛہہ ما ووٚنتھکھ؟ کانٛہہ راز ما ووٚنتھکھ؟ ہتا پرٛژھوم ہا سٮ۪ٹھاہ۔ بہٕ کیٛاہ وَنہٕ ییٚلہِ نہٕ مےٚ پَیی ٲس کینٛہہ؟ اگرے مےٚ تِمن ووٚنمُت آسہِ ہا نا کینٛہہ، بہٕ ما بچہٕ ہا؟ ہے، سُہ شلکھ ہا کوٚر مےٚ تِمو۔ دۄیہِ دۄہہِ آو مےٚ ہوش، دۄیہِ دۄہہِ۔ مےٚ بوٗز تُہٕنٛز سارے کَتھٕ۔ کانٛہہ نوکری کٔرۍ زِ ہا۔ ییٖژاہ خطرناک کٲم کیٛازِ ٲس مَٹہِ؟ ہا جناب، کۄس حظ نوکری؟ سۄ کَتہِ حظ گٔے نوکری پٲدٕ؟ ہَتَس جایہِ حظ بٔرِم فارم تہٕ ہَتَس جایہِ حظ دِتِم انٹرویو۔ پَتہٕ ییٚلہِ نہٕ نوکری کُنی جایہِ بَنے، پَتہٕ کوٚر مےٚ فٲصلہٕ زِ پَننُے کانٛہہ کار کَرو۔ ویسے مےٚ زَن چھُنہٕ تُہُنٛد تعارُف۔ تُہۍ کٕم گٔیِو؟ مےٚ چھُ ناو اسلم خان۔ مُلازمتس سۭتۍ سۭتۍ چھُس بہٕ بزنس تہِ کران۔ بہرحال، انسان گژھِ کانٛہہ نتہٕ کانٛہہ کٲم کرنہٕ خٲطرٕ پنُن پان بچٲوِتھ پکُن۔ عرض حظ چھُم یہِ، راجوٗ کِتھ پٲٹھۍ زٲنِن تُہۍ؟ یِتھ پٲٹھۍ ژٕ زانکھ۔ چلتے چلتے۔ ویسے یِم فضوٗل کتھ گژھن نہٕ کرنہِ۔ ژےٚ ما چھُے پُلیٖسُک کانٛہہ خطرٕ؟ یِم نہ ہٮ۪کن نہٕ مےٚ بچٲوِتھ۔ بہٕ نیرے وٕنکیٚنس۔ مےٚ کر سمکھکھ؟ Good, very good. آز توٚر مےٚ فِکرِ، اَتھ گینگہِ کُس چھُ چلاوان۔ میڈم، تُہۍ دِیِو مےٚ اجازت۔ یہِ اسلم خان اَنن بہٕ ییٚمی دمہٕ گرفتار کٔرِتھ۔ نو، اگر ژٕ مُجرِم چھُکھ، ژٕ کَرَن بہٕ پانَے گرفتار۔ گۄڈٕ گژھِ ثبوٗت اَتھِ لَگُن۔ ہے، دِیِو مےٚ سا راہہِ خۄدا کینٛژھا بایو۔ ہے بایو۔ سٲنۍ جوسوٗس وٲتۍ، انسپیکٹر علی۔ ؤنِو، کیٛاہ شیٚچھ چھِ؟ کۭژاہ کمٲے کٔر؟ کم کیٛاہ؟ 200 رۄپیہِ کیٛاہ چھِ؟ ہے جناب، ونان کیٛاہ چھُ؟ تۄہہِ کیٛاہ چھُ؟ مےٚ؟ ہے، اہن چھُ، چھُ۔ یہِ کٔمۍ دِلہٕ وٲلۍ دیُتنو؟ اَن یوٗرۍ۔ جناب، یہِ دیُت تٔمی یُس ہوٹلس منٛز اوس۔ بڑٕ جان نفر اوس۔ رَٹھ۔ یہِ تہِ کیٛاہ چھُ دِوان آسیو، تہِ گژھِ یوٗرۍ اَنُن مےٚ نِش۔ نیٖرِو وۄنۍ۔ وٕچھ علی، یہِ نوٹ چھُ نقلی۔ او یس۔ میڈم، دال میں چھُ کالا کُنہِ ضروٗر۔ میڈم، میڈم، تُہۍ تھٲیِو یہِ موٗجوٗد۔ اَسہِ لوٚگ اکھ ثبوٗت اَتہِ۔ رۄپیہِ چھَنہٕ کانٛہہ تہِ ثبوٗت۔ یاور۔ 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 یاور کیٛاہ گٔے؟ یاور۔ ترٛیش چیٚن، ترٛیش۔ میڈم، میڈم، یاور گوٚو بے ہوش۔ وٕچھ علی، یہِ چھُ وۄنۍ کینٛژنٕے دۄہَن ہُنٛد مہمان۔ ڈرٛگس یوٗز کٔرۍ کٔرۍ چھُ أمِس کینسر سپُدمُت۔ Oh my God! مگر میڈم، أمِس چھا خبر؟ نہ، یہِ چھُ وۄنۍ اَمہِ نِش بے خبر۔ گۄڈٕنیُک اٹیک گوٚو أمِس تَمہِ دۄہ، ییٚلہِ ڈیکی گوٚو۔ یاور! یاور! یاور وۄتھ تھوٚد، یاور! یاور! یاور وۄتھ تھوٚد! یاور! یاور! یاور، أچھ مٕژراو، یاور! پانہٕ ؤنۍ۔ اچانک ژھٕننَس ہُمۍ لٔڑکَن تھپھ ۂٹِس، یہِ پیوٚو پتھر تہٕ سُہ ژوٚل۔ یاور! مِسٹر علی، یہِ بٔرِوُن گاڑِ تہٕ واتنٲوِن ہسپتال جلدی۔ مگر ہُہ لٔڑکہٕ؟ سُہ یی پتہٕ تہِ رٹنہٕ۔ سُہ کوٚت گژھِ؟ I know him. یاور! جلدی، کٔرِو جلدی، مگر ہوشیٲری سان واتنٲوِزیٚو۔ ٹھیٖک چھُ میڈم۔ مگر do it fast، بہٕ یِمہٕ پانے۔ مگر میڈم، گرفتٲری دوران کٔر مےٚ ییٚمِس سۭتۍ سٮ۪ٹھاہ زیادتی۔ مِسٹر علی، ژےٚ چھے نہٕ خبر، مےٚ خاص بوے، مگر یہِ تہِ نیوٗ یِمو برباد کٔرِتھ۔ اگر أمِس کینٛہہ گوٚو، اکھ اکھ مُجرِم کرن دفن۔ پھاٹھ پھاٹھ پھاٹھ۔ مگر میڈم، مےٚ چھَنہٕ اَکھ کَتھ فِکرِ تَران، ییٚلہِ یہِ تُہٕنٛدِس سایَس تَل اوس، یہِ کِتھ کٔنۍ رَلیو مُجرِمَن سۭتۍ؟ اکھ پوٚرمُت تہٕ ڈگری یافتہٕ نوجوان ییٚلہِ بے روزگٲری سۭتۍ تنگ چھُ یِوان، تَس چھُ نوٗر تہٕ نار ہِشی کَتھا باسان، تِکیٛازِ بہٕ تہِ چھَس اَمہِ طوٗفان منٛز گُزریمٕژ۔ دیدی، دیدی، وۄنۍ اگر بہٕ مَرٕ تہِ، مگر بہٕ چھُس وۄنۍ خۄش زِ میٛٲنۍ بیٚنہِ چھَنہٕ وۄنۍ بیکار۔ یاور، ژٕ اوسکھا بوزان؟ ژےٚ نہ چھُے کِہیٖنۍ پرواے، کِہیٖنۍ چھُنہٕ ژےٚ پرواے۔ مےٚ کیٛاہ پرواے چھُ؟ میٛٲنۍ بیٚنہِ چھِ مُجرِمَن ہُنٛد بیول زالنہٕ باپتھ کمر بست۔ تہٕ یِہے چھِ میٛٲنۍ بٔڑ کامیٲبی۔ مِسٹر علی، گٲڑۍ کٔرِو، یہِ نِمون ڈاکٹرس۔ ٹھیٖک چھُ میڈم، ؤتھِو یاور صٲب۔ ؤتھِو یاور۔ اَسہِ چھُ مُبارک، روٗہی تہِ گٔے وارٕ کارٕ پاس۔ اچھا، تہٕ وۄنۍ کیٛاہ چھُ چون اِرادٕ؟ بس پَرُن، بیٚیہِ وٕچھو دیدی کیٛاہ وَنہِ۔ گوٚو میون وَنُن چھُنہٕ کانٛہہ معنی تھاوان۔ گوٚبرا، یہِ ژٕ وَنَکھ تہِ پھِریا رِتھُر۔ چون حُکُم گوٚو میٛانٮ۪ن چشمَن پٮ۪ٹھ۔ یہِ گوٚو تیٚلہِ، ییٚلہِ روٗہی مےٚ یہِ پانَے وَنہِ۔ مےٚ گوٚو روٗہی ہُنٛد سخ ملال۔ دیدی تہٕ تُہۍ یہِ فٲصلہٕ کٔرِو، بہٕ کَرٕ تی۔ بس۔ اوکے، آے۔ ماجُر دیدی۔ السلام علیکم بھاجان۔ آز کِتھ پٲٹھۍ چھِ تۄہہِ فُرصت آمٕژ؟ آز ٲس عدالت کامہِ تھوڑا لۄژرٕے۔ مےٚ دوٚپ، گرٛاو والو نکھٕ۔ شوٗبوٕنی چھے، لوٗبوٕنی ڈٮ۪کہٕ پرٛنہِ چھے۔ شوٗبوٕنی چھے، لوٗبوٕنی ڈٮ۪کہٕ پرٛنہِ۔